تٔمِس آب آو نہٕ حظ تھرٛس کیٛاہ حظ آو ہورٕ ؤسِتھ سُہ کیٛاہ حظ پیوٚو سیوٚدُے میٛٲنِس مکانَس پٮ۪ٹھ. ییٚکیٛاہ اَکھ سایڈ حظ چھِ مکانَس ییٚکیٛاہ کھوٗلِتھ یہِ وٕچھِو تُہۍ برٛونٛٹھ کَنہِ پانَے. صرف حظ چھُس بہٕ گورمٮ۪نٛٹ دیُتمُت 2,000 رۄپیہِ 2,500. تیُتُے حظ چھُس بہٕ گورمٮ۪نٛٹ دیُتمُت باقٕے نہٕ حظ کِہیٖنۍ. اَسہِ حظ ٲس ییٚتہِ مکان گُپَن جاے شَڈٕ یِم حظ ٲسۍ لگ بگ زٔمیٖنَس 2 کنالہٕ. مکان حظ اوس پۄختَس منٛز سِلیب ترٛٲیِتھ حظ. سِلیب ترٛٲیِتھ تَتھ منٛز حظ روٗز نہٕ اَسہِ ٹوٹَل کِہیٖنۍ نہٕ. اَسہِ کانٛہہ چیٖزٕے چھَنہٕ اَسہِ تَمہِ منٛز کوٚرمُت. پٮ۪ٹھٕ چھِ مےٚ 4 لٔڑکی بیٚیہِ لٔڑکہٕ اَکھ خانٛدارَس اَپَرَس آپریشَن سُہ نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ. لٔڑکہٕ اوس پَران تہٕ سُہ ییٚلہِ أتھۍ بِچور اوس کَڑان یِہوٚے باجَر تہٕ لوٚگ أتھۍ سۭتۍ تہٕ سُہ تہِ بیکار آز. وَنٛدَس آو وٕنکیٚنَس أسۍ حظ چھِ وَنان أسۍ کَتہِ بیٚہمو. اَسہِ حظ گوٚژھ تھوڑا کیٚنٛہہ وَنٛدَس یوت اَسہِ کیٛازِ بَنہِ یِمو 5,000. اَسہِ حظ گوٚژھ تھوڑا کیٚنٛہہ بیٚیہِ مِلُن. اَسہِ حظ اوس مَکان تہِ دُپُہُر سُہ نیوٗ سورُے آبہٕ. گُپَن جاے ٲس دُپُہُر تہٕ سُہ نی آبہٕ. یہِ تَتھ پٮ۪ٹھ اوس تہِ تہِ گوٚو یہِ مکانَس منٛز جاداد اوس تہِ تہِ گوٚو. پَتہٕ دِتِکھ اوترٕ 75,000 تہٕ تَمہِ سۭتۍ کیٛاہ اَنہِ سُہ کھٮ۪نَس لَگہِ حظ کِنہٕ سُہ اَسہِ مکان بَناونَس لَگہِ. اَسہِ حظ دِژ سہلابَن تَتہِ سورُے حظ. مکان اوس کِچَن اوس گُپَن جاے ٲس سہن حظ سورُے. دۄیو سایڈو اوس مےٚ گٔنڈِتھ سہن اِنٛگلٲرنَن منٛز حظ. کِہیٖنۍ تھوٚو نہٕ زٔمیٖن شٔمیٖن نِیَن. وۄنۍ حظ چھِ أسۍ ہَسپَتال کَواٹرَس منٛز حظ بِہِتھ. اِس طرح سے آپ دیکھ سکتے ہیں کہ سہلاب سے متاثرہ لوگ کتنے پریشان ہیں اور ان کو کیسے تکالیف کا سامنا کرنا پڑ رہا ہے. یہاں کے لوگ چاہتے ہیں کہ ان کو بھرپور مالی معاونت ہو. لوگ چاہتے ہیں کہ سرکاری ریلیف میں ترمیم کی جائے تاکہ ان کو مناسب ریلیف مل سکے اور یہ پھر سے اپنی زندگی خوشحال بنا سکیں. میں میر یاسین شاکوارہ بارہمولہ سے انڈیا انہرڈ کے لیے.